بچوں ارے بچوں السلام علیکم ویڈیوس پٮ۪ٹھ چھِ گژھان یہِ نشر اَمہِ خٲطرٕ یِم کلاس صُبحٲے چھِنہٕ کَہَن بَجَن تانۍ یا ژورِ بَجہِ بَجہِ چھِ آسان تہٕ یِمَن گژھِ پَنُن فٲیدٕ گۄڈٕ أسۍ روزو پانہٕ تہِ ٹھیٖک یوٚتَن تانۍ یہِ وَبا گژھِ ختم تہٕ سۭتۍ سۭتۍ روزِ سٲنۍ تعلیٖم کلاس چھُ مےٚ ناسِوان سَبجَکٹ چھُ اِنٛگلِش تہٕ یُس زَن تۄہہِ پوٚرو گامبی کیک اَمِچ ٹٮ۪کسٹِوَل کوشچنٕز کَرو جواب دِنٕچ کوٗشِش حظ ہاو اِز دَ کوٹ آف اےٚ گامبی کیک کوٹ یُس زَن گامبی کیک تَتھ چھُنہٕ فرق کیُتھ اوس نٮ۪بٕرۍ کِنۍ تۄہہِ ٲسۍ اکثر وٕچھُن سٲنۍ بُزرگ چھُ وَنان گَرِ یِتھ اگر تُہۍ سُہ آسہِ وٕچھِو تیٚلہِ گژھِ وٕچھِنۍ بِرٛیڈ ٹایگر چھُ آسان بِلکُل یِتھَے کٔنۍ سۭتۍ کَران بِرٛیڈ چھِ آسان البتہ سُہ چھُ آسان اَمِچ بوٚڑ پَہَن لیوٚکھمُت یور دَ کوٹ آف دَ گامبی کیک اِز آف دَ ٹیبی کاین اِٹ ہیز ٹایگر سٹرٛپٕس یِتھ پٲٹھۍ یا ٹایگر یا لیپاڈس تہِ مرٕگ چھِ آسان بِلکُل چھُ آسان أمِس تِتھَے کٔنَس بیٚیہِ چھُس آسان سیٖڈ سیٖڈ چٮ۪ن وین ڈز دَ گامبی کیک بِگِن ہَر ؤرٕک یُس یہِ گامبی کیک أمۍ سٕنٛز کٲم کِتھ پٲٹھۍ چھِ گژھان شروٗع یہِ گژھان کہِ ییٚلہِ اِنسان دۄہَس تھٔکِتھ کٔرِتھ یِوان چھُ پَنُن مۄکلاوُن کھٮ۪تھ ییٚتٮ۪ن کِچنہِ پوٚرُن بنٛد یا پَن تُلُن بِستر یُتھُے اَسہِ لایِٹ کٔر بنٛد برٛیڈَس کٲم تہِ گژھان شروٗع کیٛازِ یہِ چھُ وٕچھان کُنہِ جایہِ ما آسہِ روٗدمُت کیٚنٛہہ بیٚیہِ پیٛاران کُنہِ ما آسَن گَگر کیٚنٛہہ ییٚتٮ۪ن أمۍ سٕنٛز کٲم گوٚو ییٚلہِ ہاوُس ہولڈ چوٗز أسۍ دۄہ کٲم کار کَران چھِ أسۍ ختم برٛیڈَس کٲم چھِ گژھان شروٗع وین دَ ڈیز ہَس اینٛڈ بَسٕل اِز فِنِشڈ دَ گامی ییٚتٮ۪س ؤرٕک بِگنَس نمبر تھرٛی واے اِز دَ گامی کیک کَنسٲرٕن ایٚباوُٹ مایِس أمِس کیٛاہ پریشٲنی چھِ پَتہٕ یِمَن گَگرَن کیٛاہ سونٛچان آسان گَگرَن مُتعلِق وَٹ ڈَز شی ڈوٗ وِد یِم سُہ کیٛاہ چھِ تِمَن کَران ییٚلہِ أمۍ سُنٛد اَکھ پَسنٛدیٖدٕ یُس زَن ڈِش چھُ ییٚمہِ سۭتۍ برٛیڈُن ییٚتٮ۪ن سُہ چھُ خۄش کَران گَگر کھیٚنۍ ییٚتٮ۪ن سُہ کیٛاہ چھِ تِمَن کَران سُہ چھِ تِمَن ماران پَتہٕ کھیٚوان شی اِز کَنسٲرٕن ایٚباوُٹ مایِس بِکاز دے نیوَر کی پٲٹھۍ گَگر چھِنہٕ زَتھ سۄ کَران یِم چھِ پَران أکیٛاہ دانا ٹیٖپ پَران بیٚکہِ دانا ٹیٖپ کَران چیٖرِ چیٖرِ تہٕ أمِس چھِ آسان أمۍ سٕنٛز یِہے پریشٲنی کَر نہٕ تہٕ کٔرۍ یی مےٚ تھپھ وَیے یِمَن شی میکٕس دِ مےٚ ماوُس کیک آ برٛیڈ اینٛڈ پیٖز سُہ چھُ اَکھ پیسٹ اَکھ یِمَن بَناوان برٛیڈ اینٛڈ پیٖز سُنٛد اَکھ کیک اَکھ بَناو تِم یہِ چھِ پویمو منٛز ییٚتٮ۪ن حالانٛکہِ سُہ چھِنہٕ کَتھ کیٚنٛہہ کیٚنٛہہ دیر چھِ مَران سیوٚدُے گَگرَن تہٕ کھٮ۪وان تِمَن کوسچن نمبر فور واے ڈز دَ گامبی کیک لایک سِٹ یُس زَن یہِ گامبی کیک أمِس کَتہِ کَران خۄش عام طور تہِ چھُ بریٖڈ آسان پَشَس پٮ۪ٹھ بریٖڈ زَن آسان بیٚیہِ دِوان تاپھ أمِس چھُ کَران خۄش تہٕ دانَس نزدیٖک ییٚتہِ وٕشنیر تہِ گژھِ ییٚتٮ۪ن تہٕ یہِ بیٚیہِ چھِ أسۍ وَنان کٲنٛسہِ کَران کٲم تُہۍ چھِ بریڈِنٛگ پٮ۪ٹھ لیوٚٹھ گِنٛدان بیٚیہِ چھُنہٕ کانٛہہ کٲمہ کَران خٲلی چھِ یہِ کَران کٲم کھٮ۪وان چٮ۪وان تہٕ بیٚیہِ پھیران آوا روٗمِنٛگ اِن دَ سِٹرٛیٖٹٕس اِن دَ روٗف ٹاپٕس وغٲر چیٖزَن پَشو پیٖٹھۍ آسان پھیران دَ گامبی کیک لایک ٹُہ سِٹ اَپ آن دَ سِٹی ہیٚرِ پٮ۪ٹھ بیٚہوان آن دَ بیڈ تَتھ چَٹایہِ پٮ۪ٹھ بیٚہوان آن دَ بیڈ بِسترَس پٮ۪ٹھ بیٚہوان کُنہِ جایہِ آن دَ پویٹٕس ہیٹ یُس زَن تۄہہِ پاے منٛز کوٚروٗ یُس زَن پویٹ سُنٛد ہیٹ ٲس تَتھ پٮ۪ٹھ تہِ بیٚہوان کیٚنٛہہ أمِس گژھِ کَرُن خۄش أمِس گژھِ آسُن یُس زَن أمِس سوٗت کَرِ أمِس وٕشنیرَن یی واے ڈز دَ گامبی کیک بیک اِن ٹرٛے شی میکٕس اِٹ فار مایِس یُس یہِ بیک پایو أمِس ییٚتٮ۪ن ٹرٛے یُس یہِ بَناوُس کیک اَکھ برٛیڈ اینٛڈ پیٖز اوٚنُن ییٚتٮ۪ن سُہ بَناوِ گَگرَن خٲطرٕ ڈز دَ گامبی کیک ہیو اینی پٔرپز اِن لایف یُس زَن یہِ گامبی کیک ٲس أمِس چھا کانٛہہ پٔرپز اَتھ یَتھ زَن یہِ منٛز یَس شی وانٹٕز ٹُہ کیٖپ دَ ہاوُس ہولڈ ویل آرڈٲڈ یہِ ہسا چھُ گَرَس آسان اَتھ پایپہِ منٛز یُس زَن تۄہہِ پایپہِ منٛز پوٚرُو سُہ ہسا گوٚژھ آسُن ویل آرڈٲڈ منٛز ییٚتٮ۪ن یُتھ أمِس کانٛہہ پرٛابلِم گژھِ دارِ دراز تہِ گژھِ آسٕنۍ یَلَے آرڈَر ییٚتٮ۪ن تہٕ بیٚیہِ گژھِ کَرٕنۍ کٲم یُتھُے أمِس موقعہٕ یی گَگرَن تہِ کھیٚیے دانَس نِش تہِ بیٚیہِ ہے پَشَس پٮ۪ٹھ تہِ بیٚیہِ شٲرِس کیک پٮ۪ٹھ تہِ بیٚیہِ تہٕ تَتہِ أمِس وٕشنیر گژھِ تٔجیٖن بیٚیہِ زیادٕ گرم نہٕ کیٚنٛہہ زیادٕ ٹھنٛڈی تہِ گژھِ تٔمِس آسٕنۍ بیٚیہِ ؤنِو تۄہہِ پایپہِ کوٚرُن اَتھ منٛز ٲسۍ کیٚنٛہہ رایمِنٛگ وٲڈ رایمِنٛگ وٲڈ گژھان وٲڈ یِم سِپیلِنٛگ میٖنِنٛگ آسہِ الگ الگ مگر آواز نیرِ کُنہِ یِتھ پٲٹھۍ زَن أسۍ نِنٛدٕ چھِ کَران یا ژوٗر چھِ آسان کَران پَتہٕ چھِ أسۍ تَتہِ لورو کَران گٮ۪وان چھِ گرٛیٖس تِتھَے کٔنۍ چھِ آسان پویمہِ منٛز تِمو وٲڈٕس یا یِمَن سِپیلِنٛگ گژھِ الگ الگ معنی تہِ آسہِ الگ الگ آواز نیرِ کُنہِ